ہوکس بوکس پیش کرتا ہے۔ اُکھنو دلیل ستپرائزم۔ سکینہ تہ اُمہِ سُنٛد مول چھُ کٔشیٖرِ ہندوارہ ضلع کِس کرالگُنڈ ناو کِس أکِس گامس منٛز روزان۔ اکہِ صبح۔ ژٕ کیٛاہ چھُکھ سکینہ پران؟ پاپا، بہٕ چھَس دُنیا 17 براعظمن متعلق پران۔ بابا، مےٚ وَن دُنیا کٮ۪ن براعظمن متعلق مزید۔ اچھا، براعظم چھِ بڑن زمینی عوامک ٹھوس علاقہ۔ زمینس پیٹھ چھِ ساروی کھوتہ بڑس پیٹھ ساروی کھوتہ لوکٹس تام یتھ ستھ براعظم۔ ساروی کھوتہ بڑ براعظم آسنہ کہہِ وجہ ستی چھُ ایشیاہس منٛز افریقہ، شمالی امریکہ، جنوبی امریکہ، انٹارکٹیکا، یورپ تہ ساروی کھوتہ لۄکُٹ براعظم آسٹریلیا شمل۔ واہ، بابا، مےٚ وَن اتھ متعلق بیٚیہِ۔ چلو ایشیا ستی شروع۔ یہِ چھُ ساروی کھوتہ بوڑ تہ ساروی کھوتہ زیادٕ آبادی وول تہٕ ایشیا چھُ 4 ارب کھوتہ زیادٕ لوکن ہند گھر۔ ایشیائی براعظم چھُ بحر الکاہل، بحر ہند تہ آرکٹک سمندر ستی اولِتھ۔ یہِ چھُ واریاہ بوڑ، کیٛاہ یہِ چھُ نا؟ کیٛاہ تُہۍ ہیٚکوا ایشیا کٮ۪ن مُلکن ہٕنٛدِ تعدادُک انداز لگٲوِتھ؟ یہِ چھُ تۄہہِ۔ نہ، ایشیا چھُ 48 مُلکن پیٹھ مشتمل۔ کیٛاہ تُہۍ ہیٚکِو اتھ پیٹھ یقین کٔرِتھ؟ پٔزۍ پٲٹھۍ، یہِ چھُ واریاہ اصل تہ تِم کیٛاہ چھِ؟ یہِ چھُ ہمالیہ، یِم چھِ دُنیاہٕکۍ ساروی کھۄتہٕ تھوٚد پہاڑی تین تہٕ لہے۔ زبردست، چونکہ ایشیاہس منٛز چھِ ییٖژ بٔڑ آبادی۔ کیٛاہ تتہِ یِیہِ مختلف زبانہ بولنہٕ؟ آ سکینہ، ہتہٕ بدی زبانہ چھِ ییٚتہِ بولنہٕ یِوان۔ مےٚ اوس کُنہِ جایہِ پوٚرمُت زِ ہندوستانس منٛز چھِ 30 سرکٲری زبانہ۔ ٹھیک چھُ، سکینہ، تُہۍ چھِو واریاہ ہوشیار۔ شُکریہ بابا۔ بیٚیِس براعظمس مُتعلق کیٛاہ چھُ؟ یہِ چھُ افریقہ، دوٚیِم ساروی کھوتہ بڑ تہٕ دوٚیِم ساروی کھوتہ زیادٕ آبادی وول براعظم۔ اتھ منٛز چھِ تقریباً 74 مُلک۔ افریقی براعظم چھُ بحر اوقیانوس، بحر ہند، بحیرہ روم تہٕ بحیرہ احمر سۭتۍ اولِتھ۔ کیٛاہ ژٕ ہیٚککھٕ افریقہُک ساروی کھوتہ بوڑ مُلکُک ناو دِتھ؟ نہ بابا، کیٛاہ ژٕ ہیٚککھا مےٚ ؤنِتھ؟ افریقہُک ساروی کھوتہ بوڑ مُلک چھُ الجیریا۔ تہٕ تۄہہِ چھِو پتہ زِ افریقہس منٛز چھُ دُنیاہُک ساروی کھوتہ زیوٗٹھ دٔریاو۔ یہِ چھُ دریائے نیل۔ براعظم افریقہ تہِ چھُ ساروی کھوتہ بڑس گرم ریگستانس پیٹھ مشتمل۔ یہِ چھُ شمالی افریقہُک صحارا صحرائی۔ عظیم باپ، افریقین گجھا مُلکس منٛز ساروی کھوتہ زیوٗٹھ دٔریاو تہٕ ساروی کھوتہ بڑ گرم صحرا آسنس پیٹھ فخر کرُن؟ آ سکینہ، اُمہ پتہ چھُ شمالی امریکہ یِوان۔ دُنیاہُک ترٛیٚیِم ساروی کھوتہ بوڑ براعظم۔ شمالی امریکہس منٛز چھِ 23 مُلک تہٕ یہِ چھُ بحر الکاہل، بحر اوقیانوس تہٕ آرکٹک سمندر سۭتۍ گھیرِتھ۔ کیٛاہ امریکہ چھُ نا شمالی امریکہس منٛز؟ ہاں سکینہ، امریکہ چھُ امیر ترین مُلک تہٕ میکسیکو چھُ ساروی کھوتہ زیادٕ آبادی وول۔ اُمہ پتہ چھُ جنوبی امریکہ یِوان۔ امچ سرحد چھِ مغربس منٛز بحر الکاہل تہٕ مشرقس منٛز اٹلانٹک سمندرس سۭتۍ۔ جنوبی امریکہس منٛز چھِ 12 مُلک۔ بیٛاکھ براعظم بابا کیٛاہ چھُ؟ اُمہ پتہ چھُ انٹارکٹیکا یِوان، اکھ شیٖنہ سۭتۍ اولِتھ براعظم یُس جنوبی سمندرس سۭتۍ سرحدس پیٹھ چھُ۔ یہِ چھُ ساروی کھوتہ کم آبادی وول براعظم تہٕ اتہِ چھُ ہوا تہٕ خۄشک موسم۔ اتھ جزیرس پؠٹھ چھُنہٕ کانٛہہ مستقل باشندٕ۔ آ بابا، مےٚ وُچھ اکھ کارٹون یتھ منٛز انٹارکٹیکاہس منٛز روزن وٲلۍ پینگوین ہاونہٕ آمٕتۍ چھِ۔ واقعی چھُ حیرت انگیز۔ ہاں سکینہ، پتہ چھُ یورپی براعظم یِوان۔ یہِ چھُ 50 مُلکن سۭتۍ دُنیاہُک ترٛیٚیِم ساروی کھوتہ زیادٕ آبادی وول براعظم۔ واہ، 50 مُلک؟ آ سکینہ، تہٕ فونِکرس منٛز ساروی کھوتہ لۄکُٹ براعظم چھُ آسٹریلیا۔ آسٹریلیاہٕکۍ بٔڑ شہر چھِ میلبورن، سڈنی، ڈارون، برسبین تہٕ کینبرا۔ کیٛاہ کینگرو چھَنا آسٹریلیاہس منٛز لبنہٕ یِوان؟ یہِ چھُ پوٚز زِ سکینہ، کینگرو تہٕ کوالا چھِ ساروی کھوتہ مشہوٗر آسٹریلوی جانور۔ یہِ چھُ سٲری سکینہ۔ کیٛاہ تۄہہِ چھا از ستن براعظمن متعلق کینٛہہ ہیٚچھمُت؟ آ، اعظمِ گوٚو ستن براعظمن ہندی کینہا حقیقت تہہِ زاننا۔ شکریہ بابا۔ ٹھیک چھُ دوستو، بیٚیہِ کاہہِ قسطس منٛز مِلیو نٔیِس دلیلس ستی۔ الوداع۔